السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، وٕنکیٚس چھِ اَکھ ویٖڈیو کِلِپ برونٛٹھ کُن آمٕژ رفیع آباد پٮ۪ٹھ، ییٚتہِ زَن وَننہٕ چھِ یِوان کہِ أکۍ بٲے ہسا چھُ پَنُن بوے مورمُت۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھِ أہٕنٛز فیملی وَنان، تَمہِ پَتہٕ کَرو برونٛٹھ کُن کَتھ۔ 5 دۄہ، 5 دۄہ حظ کٔرٕکھ سانہِ بیٚنہِ سۭتۍ لڑٲے۔ أمِس حظ پھٕٹرٲے تٔمۍ اعجازن دروازٕ، دروازٕ تہِ حظ پھٕٹرو، بیٚیہِ چھُنہٕ لویمُت أمِس اعجازن۔ دۄنوَے بہٕ اعجاز بیٚکِس سۭتۍ ناو، بیٚیہِ حظ چھَکھ دروازٕ دِژمٕژ چِپٕٹۍ، دوٚپ آسہِ أسۍ مارو ژٕ أنٛدرَے۔ منٛزٕ حظ گٔے 2 دۄہ، یہِ حظ آیہِ گرٕ ژٔلۍ، أمۍ حظ ووٚن اَسہِ یِتھ کٔنۍ، اَسہِ دوٚپ أمِس ژٕ بیٚہہ ییٚتی تہٕ وٕچھو تِم کیٛاہ مسلہٕ کَرَن۔ پَتہٕ حظ گٔے یِتھ کٔنۍ کٲم کہِ راتھ حظ کوٚر ظہوٗر صٲبُن ژیٖرۍ فون اَسہِ، راتھ ژیٖرۍ چھُ أمِس کوٚرمُت أمِس خانٛدارِ فون، دوٚپمَس یِمو چھِ کیٛاہ تام گرِ بنوو یِتھ کٔنۍ should. تہٕ منٛزٕ حظ گوٚو یُتُے ٹایم کہِ صُبحٲے گوٚو اَسہِ حظ آو فون کہِ دوٚپُکھ سُہ چھُ ڈیتھ گوٚمُت۔ تُہۍ چھِو أمِس خانٛدارِنۍ حظ، تہٕ کیٛاہ دٔلیٖل گٔے حظ؟ ؤنِو مےٚ کیٛاہ دٔلیٖل گٔے؟ واریاہ ٹایم لَڑٲے، یِم حظ ٲسۍ نہٕ أمِس دِوان نہٕ زٔمیٖن کٕننہٕ، نہٕ زٔمیٖن رَٹنہٕ۔ زٔمیٖن لَڑٲے ٲسوٕ تۄہہِ؟ ٹوٹلی نہٕ کِہیٖنۍ نہٕ ٲس سُہ دِوٲنی أمِس۔ اوترٕ کٔڑ حظ بہٕ یِمو أمۍ سٕنٛدۍ أکۍ أمی بٲے، أمۍ لوو مےٚ یا مےٚ دروازٕ پھٕٹرووُم، بہٕ ؤژھٕس راتلہِ ژٔجِس، أمۍ سٕنٛز زنان آیہِ مےٚ، تٔمۍ کوٚر مےٚ زار، تٔمۍ نیٖنَس بہٕ اَڑٕ وَتہِ، بہٕ لٔجِس تھانَس کھسٕنۍ، تٔمۍ ووٚن مےٚ دِ معٲفی، بہٕ چھَسے خانٛدار سٕنٛدِ بدلہٕ معٲفی منٛگان۔ بہٕ ؤژھٕس، تٔمۍ نی مےٚ شُرۍ زٕ، گٔیَس اَندَر بہٕ شۄنٛجِس۔ صُبحٲے ؤژھٕس بہٕ، یِمو آیہِ پھٕٹرو مےٚ دروازٕ، دوٚپُکھ، "ژٕ کیُتھ زٔمیٖن چھَکھ ژھانٛڈان؟ اَسہِ نِش چھی نہٕ کِہیٖنۍ، أسۍ مارو دۄنوَے بٲژ کُٹھِس منٛز۔" بہٕ ؤژھٕس، مےٚ تُلۍ شُرۍ زٕ، بہٕ درٛایَس، آیَس بہٕ یور مالیُن۔ یِمو ووٚن، اَدٕ دوٚپُکھ، "توٚتام کھٔسۍ زِ نہٕ ژٕ کِہیٖنۍ، یوٚتام نہٕ کانٛہہ مسلہٕ کَرو۔" تُہۍ ٲسِو نا گَرِ کِہیٖنۍ؟ نہ، نہ۔ بہٕ ٲسٕس، تِم ٲسۍ گَرِکۍ أمِس۔ مول، بٲے، مول، بٲے زٕ۔ بیٚیہِ، نہ، نہ، بہٕ نہ حظ ٲسٕس نہٕ گَرِ۔ مےٚ حظ گٔے 8 دۄہ آز ییٚتی۔ بہٕ حظ کٔڑہَس یِمو۔ بیٚیہِ ووٚن مےٚ أمۍ سٕنٛدۍ مٲلۍ حظ ووٚن مےٚ، دوٚپُن، "یہِ تھٲیِو چِپٕٹۍ بنٛد، کٔڑِوُن دارِ کِنۍ۔" أمۍ سٕنٛدۍ مٲلۍ ووٚن مےٚ۔ بَس بہٕ حظ آیَس یور، منٛزٕ حظ گٔے راتھ، صُبحٲے حظ کوٚرُکھ فون۔ مےٚ حظ ییٚتہِ کِژامہِ حظ، اہن حظ، آ۔ تٔمۍ حظ کوٚر مےٚ راتھ شامَس بٲگۍ فون، دوٚپُن، "ہے، بہٕ آیَس گَرٕ، مےٚ لوے بٲے، أکۍ أمی بٲے یُس یور آو سۭتۍ۔" فونَس پٮ۪ٹھ گٔے نا تۄہہِ کَتھا وَتھا کِہیٖنۍ؟ آ، فونَس پٮ۪ٹھ کَرے مےٚ زٕ کَتھٕ، دوٚپُن، "بہٕ چھَس ہمساے گَرٕ سٕنٛدِ، مےٚ لوے مےٚ بٲے، صُبحَس یی زِ گَرٕ، موج أنۍ زِ سۭتۍ۔" أمۍ شام بانٛگ پٔرِتھ حظ۔ آ، دوٚپُن، أمۍ لوے مےٚ، أکۍ أمی دوٚپُن، مےٚ لوے ایجَن، یہِ حظ چھُ أمِس بوے۔ یہِ حظ چھُ ہر وقتہٕ أمِس لایان، أمۍ حظ روٚٹ یہِ خبر کٔژ ژٔٹنَس پَلو تام۔ آ، مگر مےٚ دِیِن قتلَس قتل، باقی زانَکھ نہٕ۔ بیٚیہِ أمۍ سٕنٛز بیٚنیو ووٚن، أسۍ مارون بوے، أسۍ دِموس نہٕ زٔمیٖن کٕننہٕ، یہِ کٕن زٔمیٖن کٕنہِ۔ تۄہہِ کٔژ بَچہِ وَچہِ؟ مےٚ حظ چھِ یِم زٕ شُرۍ حظ۔ اہن حظ، آ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗری۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔